ویلکم بچو۔ بچو، کلاس چھِ 7، سبجیکٹ چھِ میتھس تہٕ ڈیٹ چھِ 29 جُلاے 2021۔ تہٕ بچو، ٹاپک چھِ سون یِہوٚے چیپٹر یُس اَسہِ پَران آسہِ، کمپیئرنگ کوانٹِٹیٖز۔ ایکسرسائز چھِ بچو 8.3۔ وۄنۍ چھِ اَسہِ بچو کَرُن کوسچن نمبر 9۔ راتھ دِژیومو مےٚ تۄہہِ تھوڑا سا انٹروڈکشن۔ کوسچن نمبر 9 کیٛاہ چھُ وۄنۍ اَسہِ وَنان؟ دَپان، find the amount to be paid at the end of 3 years in each case۔ اَسہِ چھِ زٕ پارٹ دِتھ۔ دَپان چھِ کہِ ؤنِو سا ایماوُنٛٹ کوٗتاہ، کوٗتاہ پونٛسہٕ پیٚیہِ أمِس، مطلب بَرُن یا کٲنٛسہِ دیُن 3 ؤہٕرۍ پَتہٕ، اگر پرنسپل چھِ 1200 تہٕ انٹرسٹ کوٗتاہ چھُس؟ 12% پٔر اینم۔ یہِ چھِ ریٹ آف انٹرسٹ۔ ریٹ کَتھ ریٹَس پٮ۪ٹھ چھِ؟ اگر پرنسپل ایماوُنٛٹ چھِ 1200 رۄپیہِ، 3 ؤہٕرۍ، دَپان چھِ 3 ؤہٕرۍ پَتہٕ 12% پٔر اینم گوٚو پوٗرٕ أکِس ؤرِیَس کوٗتاہ انٹرسٹ چھُ؟ 12%۔ دَپان اگر یہِ ہسا کٲنٛسہِ نفرَس چھِ 1200 رۄپیہِ، یہِ چھِ دِوان کٲنٛسہِ بیٚکِس نفرَس اُدھار، دَپان چھُس رَٹ سا ژٕ، ژےٚ دِمَے بہٕ 1200 رۄپیہِ، ژےٚ چھُے دیُن فی ؤری چھُے دیُن مےٚ 12% انٹرسٹ، 3 ؤہٕرۍ پَتہٕ چھُے ژےٚ دیُن پونٛسہٕ، وَن سا تیٚلہِ ایماوُنٛٹ کیٛاہ آسہِ؟ کیٛاہ ایماوُنٛٹ پیٚیہِ أمِس نفرَس، تٔمِس ییٚمِس ییٚمۍ اُدھار دیُت، تٔمِس کیٛاہ پیٚیہِ أمِس واپَس پونٛسہٕ دیُن؟ مےٚ ووٚنمو تۄہہِ راتھ، P کیٛاہ گوٚو؟ پرنسپل، R گوٚو ریٹ، T گوٚو ٹایم۔ وۄنۍ چھِ اَسہِ کَڑُن کیٛاہ؟ ساروی کھۄتہٕ گۄڈَتھ ایماوُنٛٹ کَڑنہٕ خٲطرٕ کیٛاہ چھِ آسان؟ ایماوُنٛٹُک فارمولا کیٛاہ چھِ آسان؟ سُہ وَنیٛامو مےٚ تۄہہِ راتھ۔ پرنسپل پلس چھُس آسان سمپل انٹرسٹ۔ سمپل انٹرسٹُک فارمولا کیٛاہ چھِ؟ P into R into T divide by 100۔ تَتہِ چھِ نیران SI، تٔتی نیرِ پَتہٕ ایماوُنٛٹ کہِ کوٗتاہ پونٛسہٕ چھُ أمِس دیُن 3 ؤہٕرۍ پَتہٕ۔ اگر أمۍ 1200 رۄپیہِ چھِ، سپوز اَسہِ چھِ لون ہٮ۪وان، یہِ چھِ یِتھ کٔنٮ۪تھ کَتھ، سپوز اَسہِ چھِ لون ہٮ۪وان بینکَس، دَپان چھِس اَسہِ دیٖتو 1200 رۄپیہِ۔ بینک چھِ وَنان، اَہن سا، نہِ سا ژٕ 1200 رۄپیہِ، لیکِن 3 ؤہٕرۍ پَتہٕ ہسا چھُے ژےٚ 12% پٔر اینم انٹرسٹ، تہٕ 3 ؤہٕرۍ پَتہٕ ہسا چھُے ژےٚ 1200 کوٗتاہ پونٛسہٕ دیُن، یوٗتاہ پونٛسہٕ۔ یہِ چھِ اَسہِ کوسچن پرٛژھان، وَن سا تیٚلہِ 3 ؤہٕرۍ کوٗتاہ پونٛسہٕ چھُ أمِس دیُن؟ ٹھیٖک چھا بچو؟ وٕچھ سا بچو، اَسہِ کیٛاہ کَرو؟ اَسہِ کیٛاہ چھُ سولوٗشن؟ پرنسپل چھُ اَسہِ دِتھ، پرنسپل گوٚو P، اَتھ چھُ P تہِ لیکھان، رُپیٖز 1200۔ ٹھیٖک چھا بچو؟ ریٹ گوٚو rate of interest, R is equal to 12% per annum۔ Per annum گوٚو ؤری۔ ٹھیٖک چھا بچو؟ یہِ چھُ آسان کوارٹرلی، ہاف ییرلی، ییرلی، یہِ ؤریَس چھِ وَنان پٔر اینم تہِ، گوٚو پوٗرٕ ؤریُک، أکِس ؤریُک۔ ٹایم، یہِ چھُ اَسہِ دِتھ ہیٚرِ کَنۍ 3 ییٲرٕس، 3 ؤہٕرۍ پَتہٕ چھُس 3 ییٲرٕس۔ ٹھیٖک چھا بچو؟ تہٕ وۄنۍ کیٛاہ چھُ اَسہِ کَڑُن؟ دیرفور SI گوٚو سِمپل انٹرسٹ۔ سِمپل انٹرسٹ کیٛاہ فارمولا چھِ؟ P into R into T divide by 100، simple انٹرسٹُک formula. P کیٛاہ چھُ؟ 1200۔ R کیٛاہ چھُ؟ 12۔ ملٹِپلاے گوٚوس، ٹایم کیٛاہ چھُس؟ 3، ڈِوایڈ باے گوٚوس 100۔ ٹھیٖک چھا بچو؟ یِم زٕ زیٖرو، یِم زٕ زیٖرو گٔیا کینسل۔ 12 ملٹِپلاے باے 12 تھرٛی زا کیٛاہ گوٚو؟ 36۔ ڈِوایڈ باے چھُس 1۔ سُہ کیٛاہ گوٚو؟ 12 ملٹِپلاے باے 36۔ سُہ کَتھ برابر یی؟ کٔرۍتو، اگر یِتھ کٔنۍ تۄہہِ چھُو نہٕ تَگان کَرُن، وٕچھ سا کِتھ کٔنۍ چھُ آسان کَرُن۔ 6 ٹوٗ زا گوٚو 12، اَکھ آو حٲصِل، 6 وَن زا 6، 1 گوٚو 7، 3 ٹوٗ زا 6، 3 وَن زا 3، یہِ گوٚو 2، 7 6 گٔے 7، 13، 3، اَکھ آو حٲصِل، گوٚو 432۔ گوٚو SI کیٛاہ درٛاو؟ رُپیٖز 432۔ گوٚو سِمپل انٹرسٹ درٛاو اَسہِ 432 رُپیٖز۔ سِمپل انٹرسٹ کیٛاہ چھُ آسان؟ If interest is calculated uniformly on the original principal throughout the loan period, it is called a simple interest. مطلب گوٚو، أمۍ سُنٛد وَننُک مطلب گوٚو، سِمپل انٹرسٹ ہسا چھِ سُہ آسان یُس کیٛاہ یی کیلکُلیٹ کرنہٕ، ییٖتِس ٹایم پیٖریڈس أمِس یہِ پونٛسہٕ آسہِ آمُت دِنہٕ اُدھار۔ کۭتِس ٹایمس پیٖریڈس چھِ أمِس آمُت دِنہٕ؟ 3 ؤرین خٲطرٕ۔ ریٹ آف انٹرسٹ کیٛاہ چھُس؟ فی ؤری کوٗتاہ چھُس؟ 12%۔ پرنسپل ایماوُنٛٹ کیٛاہ چھُس؟ 1200، یُس أمۍ نیوٗمُت چھُ۔ وۄنۍ کوٗتاہ چھُ أمِس واپس دیُن؟ تی چھُ اَسہِ کَڑُن۔ تہٕ سِمپل انٹرسٹ کِتھ کٔنۍ کَرو أسۍ کیلکُلیٹ؟ اَتھ خٲطرٕ گژھِ آسُن تۄہہِ پَتہ principal, rate, time, divide by کوٚرُس 100، تَتہِ درٛاو اَسہِ سِمپل انٹرسٹ۔ وۄنۍ چھُ اَسہِ لیکھُن ایماوُنٛٹ۔ وٕچھ سا بچو، ایماوُنٛٹُک فارمولا کیٛاہ چھُ؟ Amount is equal to P plus SI، گوٚو پرنسپل پلس SI۔ ٹھیٖک چھا بچو؟ یہِ مِٹاو بہٕ ییٚتہِ۔ پرنسپل کوٗتاہ اوس اَسہِ؟ 1200۔ SI درٛاو 432۔ ٹھیٖک چھا بچو؟ تہٕ ییٚمہِ ساتہٕ یہِ ایڈ کرو، یہِ کوٗتاہ نیرِ؟ 1632۔ ٹھیٖک چھا بچو؟ تہٕ ایماوُنٛٹ کیٛاہ درٛاو اَسہِ؟ 6,633 رۄپیہِ۔ اَمیُک مطلب گوٚو، اگر کٲنٛسہِ نفرَس 1,200 رۄپیہِ آیہِ اُدھار دِنہٕ، تٔمِس چھِ 3 ؤہٕرۍ پتہٕ کرٕنۍ یِم پونٛسہٕ واپس، تہٕ فی ؤری چھِ تٔمِس 12% اِنٹرٛسٹ لگان۔ تہٕ تٔمِس کۭتیٛاہ پونٛسہٕ چھِ 3 ؤہٕرۍ پتہٕ واپس دِنۍ؟ 633 رۄپیہِ، اگر تٔمۍ 1,200 رۄپیہِ لون روٚٹ۔ ٹھیٖک چھا بچو؟ یہِ اوس اے پارٹ اَتھُک۔ وۄنۍ چھا بچو، یِتھَے کٔنۍ چھِ بی پارٹ۔ بہٕ مِٹاو نہٕ یہِ سورُے کینٛہہ، یہِ تھاوٕ بہٕ یِتھَے کٔنۍ، اَسہِ بچہِ ٹایم۔ وٕچھِو سا، یی چھُ کرُن اَتھ تہِ۔ وٕچھِو سا، 3 یِیٲرٕس روزِ یِتھَے کٔنۍ۔ ایماوُنٛٹ چھُس چینج۔ وٕچھ سا کیٛاہ چھُ ہاوان۔ وٕچھ سا وۄنۍ بی پارٹ چھُ اَسہِ، ٹایم کیٛازِ کرو ویسٹ، یہِ لیٖکھِتھ چھُ سُہ تھاوو یِتھَے کٔنۍ۔ وۄنۍ چھِ پرنسپل اَسہِ بچو بی پارٹس منٛز 7,500، 7,500، تہٕ 5%، ایٹ 5% پر اینم۔ اَمیُک مطلب گوٚو پرنسپل کوٗتاہ چھُ؟ 7,500، 7,500۔ ریٹ آف اِنٹرٛسٹ چھُس 5% پر اینم، تہٕ ٹایم چھُ پَتہٕ سُہ چھُ 3 یِیٲرٕس۔ وۄنۍ گوٚو اَسہِ آے پرنسپل کوٗتاہ چھُس؟ 7,500۔ ٹھیٖک چھا بچو؟ یِتھَے کٔنۍ چھُ کَرُن، بیٚیہِ چھُنہٕ کِہیٖنۍ کَرُن۔ Multiply by 5، multiply by time 3، divide by 100۔ یِم زٕ زیٖرو، یِم زٕ زیٖرو گٔیا ختم، اَتہِ درٛاو 75، ملٹِپلاے 5 3 زا گوٚوُس 15۔ کٔرۍتو ملٹِپلاے، 5 5 زا کیٛاہ گوٚو؟ ییٚتنَس ہاوو 5 5 زا 25، زٕ آو حٲصِل، 5 7 زا 35، 36، 37۔ ملٹِپلاے باے 1 5 زا 5، 1 7 زا 7، یہِ گوٚو 5، 7، 8، 9، 10، 11، 12، 2، 1 آو حٲصِل، 7، 8، 9، 10 تہٕ 1 گوٚو 1,125۔ ٹھیٖک چھا بچو؟ یہِ کیٛاہ درٛاو؟ سِمپل اِنٹرٛسٹ کیٛاہ درٛاو؟ 1,125 رۄپیہِ۔ ٹھیٖک چھا بچو؟ وۄنۍ چھِ یِتھَے کٔنۍ چھِ وَنان کوسچن، دَپان چھِ کہِ اگر ہسا وۄنۍ بیٚکہِ نفرن چھُ دیُتمُت 7,500 کٲنٛسہِ لون، دیُتنَس اُدھار، دوٚپنَس کہِ رَٹ سا ژٕ، میٛانہِ طرفہٕ گٔیی ژےٚ 7,500، ژےٚ ہسا چھی اِنٹرٛسٹ ریٹ ہسا چھی، أمۍ دیُتنَس کم اِنٹرٛسٹ ریٹ، 5% ہسا چھِ فی ؤری ہسا چھی ژےٚ 5% اَتھ پٮ۪ٹھ سوٗد، تہٕ 3 ؤری پتہٕ چھی ژےٚ یہِ پونٛسہٕ دیُن۔ دَپان چھِ 3 ؤہٕرۍ کوٗتاہ چھُ أمِس پونٛسہٕ واپس دیُن؟ سِمپل اِنٹرٛسٹ کوٚڑ اَسہِ، تہٕ ایماوُنٛٹُک کیٛاہ فارمولا چھُ بچو؟ Amount is equal to P plus SI۔ Principal کوٗتاہ چھُ؟ 7,500 پلس کٔرتوس سِمپل اِنٹرٛسٹ 1,125، کٔرتو ایڈ 7,500، اَتھ کَرو پلس 1,125، یہِ گوٚو 5، 2، 6، 7، اَکھ گوٚوُس 8۔ ٹھیٖک چھا بچو؟ تہٕ ایماوُنٛٹ کوٗتاہ درٛاو؟ رُپیٖز 8,625۔ اَمیُک مطلب گوٚو، أمِس بیٚکِس نفرَس ییٚمۍ اُدھار چھُ نیوٗمُت، تٔمِس کوٗتاہ پونٛسہٕ چھُ واپس بَرُن 3 ؤہٕرۍ؟ 8,625 رۄپیہِ۔ اگر تٔمۍ 7,500 لون روٚٹ، پونٛسہٕ روٚٹُن، 5% چھُس اِنٹرٛسٹ فی ؤری، 3 ؤہٕرۍ پَتہٕ چھِ تٔمِس بَرٕنۍ کۭتیٛاہ پونٛسہٕ بچو؟ 8,625 رۄپیہِ۔ ٹھیٖک چھا بچو؟ یہِ گوٚو کوسچن نمبر 9 اَسہِ کمپلیٖٹ۔ وٕچھ سا بچو، وۄنۍ چھِ یِتھَے کٔنۍ کوسچن نمبر 10۔ وٕچھِو سا وۄنۍ بچو، کوسچن نمبر 10 کیٛاہ چھُ اَسہِ وَنان؟ کوسچن نمبر 10 چھُ اَسہِ وَنان، what rate gives, question number 10، وارٕ بوٗزِو، دَپان چھُ، what rate gives rupees 280 as interest on a sum of rupees 56,000 in 2 years؟ ٹھیٖک چھا بچو؟ یہِ چھُ اَسہِ کوسچن وَنان۔ وٕچھِو کوٗتاہ، یہِ چھُ ایٹتھَس منٛز چھُو تۄہہِ پَتہٕ یہِ ضروٗری، یِہوٚے سِمپل اِنٹرٛسٹ وغیرہ وغیرہ، یہِ چھُ تَتہِ صحیح۔ یِم کوسچن چھِ سورُے میتھ چھُ تَتہِ یہِ أتھۍ پٮ۪ٹھ، چیپٹر آسان أتھۍ پٮ۪ٹھ۔ بیٚیہِ ہایر یُس گژھِ 10th، 11th، 12th، تَتہِ تہِ چھِ یِہوٚے۔ یہِ چھُ ضروٗری، سِمپل اِنٹرٛسٹ چھِ یی چھِ، اس لیے تھٲیِو دھیان۔ وۄنۍ چھِ وَنان اَسہِ کوسچن، دَپان چھِ کہِ اگر ہسا کیٛاہ، what rate gives 280 as interest on a، دَپان پرنسپل ایماوُنٛٹ ہسا چھُ 57,000، کۭتیٛاہ؟ 56,000۔ تہٕ ٹایم ہسا چھُ اَسہِ اورَے دِتھ 2 یِیٲرٕس۔ دَپان چھِ کہِ ریٹ آف اِنٹرٛسٹ کیٛاہ چھِ؟ کیٛاہ ریٹ آف اِنٹرٛسٹ چھِ کہِ أمِس کۭتیٛاہ رۄپیہِ چھِ میلان؟ 280 رۄپیہِ چھِ أمِس اِنٹرٛسٹ میلان۔ کَتھ؟ 56,000س 2 ؤہٕرۍ پَتہٕ چھِ أمِس 280 رۄپیہِ میلان اِنٹرٛسٹ۔ دَپان ریٹ آف اِنٹرٛسٹ چھِ کیٛاہ؟ 1% چھا، 2% چھا، 3% چھا، سُہ ؤنِو۔ وٕچھ سا بَچو، اَسہِ چھِ پرنسپل دِتھ، بہٕ لیکھٕ وۄنۍ سیوٚدُے پی۔ پی کوٗتاہ چھُ؟ پرنسپل کوٗتاہ چھُ؟ 56,000 چھا بَچو؟ تہٕ سِمپل اِنٹرٛسٹ چھِ اَسہِ دِتھ، کیٛازِکہِ اِنٹرٛسٹ چھُ أمۍ ووٚنمُت، گِوٕز اِنٹرٛسٹ کوٗتاہ؟ 280 رۄپیہِ، اَمہِ مطلب گوٚو سِمپل اِنٹرٛسٹ چھُ اورَے دِتھ رُپیٖز 280۔ تہٕ ٹایم ٹی چھُ اَسہِ دِتھ کوٗتاہ؟ 2 years۔ ٹھیٖک چھا بچو؟ یہِ چھُ سِمپل اِنٹرٛسٹ، 260 رۄپیہِ۔ کیٛازِکہِ یہِ چھُ وَنان اورَے، دَپان چھِ 260 رۄپیہِ ہسا کمایہِ تٔمۍ۔ یِتھ کٔنۍ اَسہِ گۄڈٕکِس منٛز کوٚڑ ایماوُنٛٹ، اَسہِ کَڑیو گۄڈٕ اَتھ SI، پَتہٕ کوٚرُس ایماوُنٛٹ کِتھ کٔنۍ درٛایا، پرنسپل پلس SI۔ یہِ چھُ اورَے وَنان 260 رۄپیہِ کمایہِ تٔمۍ۔ لیکن تۄہہِ ؤنِو سا، ریٹ آف اِنٹرٛسٹ اوس کیٛاہ؟ سمجھ چھا یِوان؟ R چھُ اَسہِ کَڑُن۔ ٹھیٖک چھا بچو؟ وٕچھِو سا وۄنۍ۔ وی نو that, اَسہِ کیٛاہ چھُ پَتہ؟ SI یُک فارمولا کیٛاہ چھُ؟ P into R into T divide by 100۔ اور ٹھیٖک چھا بچو؟ سمجھ چھا یِوان؟ SI کیٛاہ چھُ اَسہِ؟ کٔرۍتو ویلیو فِل، 280۔ P کیٛاہ چھُ؟ 56,000۔ R چھُ اَسہِ کَڑُن، ملٹِپلاے چھِ T، 2 years divide by چھُس 100۔ او یی چھا؟ او یِہوٚے چھا؟ او سمجھ چھا یِوان؟ وٕچھِو وۄنۍ، أسۍ کیٛاہ کَرو؟ یہِ 100 کھسہِ یور، یہِ گوٚو 280 multiply by cross multiplication 100 divide by یی، أسۍ کَرو الگ 56,000 ملٹِپلاے باے 2 اِکوَلٕز ٹُو کیٛاہ؟ ییٚمہِ سایڈٕ کیٛاہ تھاوو أسۍ؟ R، کیٛازِکہِ اَسہِ چھِ یِہوٚے ویلیو کَڑٕنۍ، Rٕچ ویلیو کَڑٕنۍ۔ وٕچھِو سا بچو وۄنۍ کیٛاہ گژھِ؟ یہِ گوٚو 28,000 divide by 56,000 multiply by 2 equals to R۔ ٹھیٖک چھا بچو؟ یِم ترٛےٚ زیٖرو، یِم ترٛےٚ زیٖرو گٔے کینسل۔ وٕچھو، اَتہِ کیٛاہ یی؟ اَتہِ یی 28 divide by 56 multiply by 2 equals to R۔ ٹھیٖک چھا بچو؟ یہِ گوٚو 2 1s are 2، 2 1s are 2، 2 4s are 8۔ اَتہِ کیٛاہ آو بچو؟ R is equal to 14 divide by 56۔ ٹھیٖک چھا بچو؟ 14 4s are چھِ آسان 56، 4 4s are گوٚو 16، 1 آوا؟ 14 4s are کیٛاہ چھِ آسان؟ 14 1s are 14، 14 4s are گوٚوس 56۔ R is equal to 1 by 4۔ ٹھیٖک چھا بچو؟ تہٕ ریٹ آف اِنٹرٛسٹ کیٛاہ چھُ؟ 1 باے 4 کوٗتاہ گوٚو؟ 0.25%۔ اَمیُک مطلب گوٚو، اگر 5600 اَسہِ، سوری، 56,000 اوس پرنسپل، 2 ؤری ہسا اوس ٹایم پیٖریڈ، تہٕ أمۍ ہسا کمایہِ کۭتیاہ پونٛسہٕ اَتھ پٮ۪ٹھ؟ سِمپل اِنٹرٛسٹ کوٗتاہ آو أمِس؟ 260 رۄپیہِ چھِ أمِس اَتھ پٮ۪ٹھٕ بَرٕنۍ۔ تہٕ ریٹ آف اِنٹرٛسٹ کیٛاہ چھِ تیٚلہِ أمۍ سٕنٛدِ حِسابہٕ؟ 0.25% چھُ أمِس لگومُت أمۍ ریٹ آف اِنٹرٛسٹ۔ ٹھیٖک چھا بچو؟ أتھۍ سۭتۍ گوٚو اَسہِ یہِ کوسچن نمبر 10 کمپلیٖٹ بچو۔ باقٕے تۄہہِ بِہِو گرس منٛز، stay home, stay safe۔ Thank you بچو، شُکریہ۔